یہِ عقیٖدٕ گژھِ مُسلمانس دُنیاہس اندر انتہٲیی مضبوٗط شخصیت بناوُن۔ بہٕ چھُس مُسلمان، مےٚ چھَنہٕ حرام کھٮ۪نٕچ ضروٗرت کینٛہہ، میون رِزق چھُ آمُت لیکھنہٕ۔ بہٕ چھُس مُسلمان، مےٚ چھَنہٕ غلط وَتھ اختیار کرنٕچ ضروٗرت، تِکیازِ دُنیاہس اندر چھُ میون اجل تہِ آمُت لیکھنہٕ۔ کۭتیاہ سٲنۍ لغویات وٕچھو معاشرن اندر، ہمساے چھُ بیمار، رشتہٕ دار چھُ مران، اسہِ چھنہٕ فرصتٕے۔ أسۍ چھِ بوزان مرن دۄہ أمِس گٔے 6 رٮ۪تھ بٮ۪مار۔ کیازِ ہے بہٕ چھُس نا صُبحس نیران، شامس اژان۔ یہِ چھا زندگی؟ یتھ اندر نہٕ رشتہٕ آسہِ، ہمسایہِ گٔری آسہِ، تعلقات آسن، یِہوٚے چھا زینُن؟ یِہوٚے چھا زندگی ہٕنٛز جدوجہد یتھ اندر نہٕ اخلاقیات موجود آسن؟ دعا ٲسۍ کران فجر نماز پتہٕ سلام پھِرِتھ محمد رسول اللہ، اللهم إني أسألك علما نافعا۔ پروردگار، مےٚ کٔرۍزِ سُہ علم عطا یُس نفع واتنایہِ۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح المؤمنون الذين هم في صلاتهم خاشعون والذين هم عن اللغو معرضون والذين هم للزكاة فاعلون والذين هم لفروجهم حافظون إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين. فمن ابتغى وراء ذلك فأولئك هم العادون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس خالقِ کائناتس کُن، ییٚمۍ اَسہِ نعمتِ اسلام اور نعمتِ ایمان سۭتۍ سرفراز فرمٲے۔ یعنی سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ پننہِ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ، یِمو پننہِ نبوت کٮ۪ن 23 ؤرین قرآن مجید کٮ۪ن یِمن آیاتن، الفاظن، کلماتن ہُنٛد تفسیر، تِہُنٛد تشریح پننیو افعالو، پننیو اقوالو سۭتۍ یتھ امتس برونٛہہ کنہِ پیش فرمو۔ پرٛٮ۪تھ کُنہِ تمہِ معاملٕچ کٔرٕکھ نشاندہی تہٕ رہبری، یتھ اندر پوٗرٕ انسانیتس بالعموم اور مسلمانن بالخصوص دُنیہٕچ کامیٲبی تہٕ اور ٲخرتٕچ کامیٲبی موجود چھِ۔ پرٛٮ۪تھ کُنہِ تمہِ معاملٕچ تہِ کٔرٕکھ نشاندہی، یتھ اندر انسانیتس اور بالخصوص اہلِ اسلامن دُنیہٕچ مشکلات یا ٲخرتٕچ ناکٲمی موجود چھِ۔ قرآن مجیدُک مطالبہٕ چھُ بنیٲدی طور انسانس اور بالخصوص کلمہٕ پرن وٲلِس مسلمانس، ادخلوا فی السلم کافة۔ مسلمان گژھِ اسلامس اندر بنیٲدی طور پوٗرٕ پوٗرٕ دٲخل گژھُن۔ أمۍ سُنٛد اسلام چھُ أمۍ سٕنٛدۍ اعتقادات، أمۍ سُنٛد دیٖن چھُ أمۍ سٕنٛدۍ عبادات، أمۍ سُنٛد ایمان چھُ دیٖنٕکۍ ؤنۍمٕتۍ اخلاقیات تہٕ معاملات۔ یہِ گژھِ پرٛٮ۪تھ مٲدانس اندر مسلمانٕے آسُن۔ یُس زیرِ بحث موضوع اَسہِ چھُ، سُہ چھُ کہِ انسان چھُ بنیٲدی طور دۄن چیٖزن ہُنٛد مرکب۔ اکھ چھُ أمۍ سُنٛد جسم، بیٚیہِ چھُ أمۍ سُنٛد روح۔ اور ییٚمِچ نشاندہی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو کہِ ییٚمہِ ساتہٕ ماجہِ ہٕنٛدِس شِکمس اندر یہِ بچہِ پلان چھُ آسان، 4 رٮ۪تھ چھِ مکمل گژھان، یہِ چھُ آسان ماز ٹُکرٕ بنیومُت اور أسۍ چھِ اتھ روح حوالہٕ کران۔ گوٚو، انسان سٕنٛدِس جسمس تہٕ روحس یُس بنیٲدی تعلق چھُ، سُہ چھُ ماجہِ ہٕنٛدِ شِکمہِ پٮ۪ٹھے موٗجوٗد۔ اور یہِ تعلق تہٕ رشتہٕ روزِ یِمن بنیٲدی دۄن چیٖزن توٚتتھ تام، یوٚتتھ تام انسان دُنیاہس اندر زندگی بسر کرِ۔ اور زندگی ہُنٛد اختتامُک بُنیٲدی علامتھٕے آسہِ اِنسانس کہِ ییٚمہِ ساتہٕ یِم بُنیٲدی زٕ چیٖز الگ الگ گژھن۔ روح رٹہِ پنٕنۍ جاے، پنُن مقام۔ جسمس چھُنہٕ امہِ پتہٕ کانٛہہ چیٖزٕے، تٔمِس تہِ چھُ پننِسٕے مقامس پٮ۪ٹھ واتُن۔ پرواز چھُ کران روح۔ روحن کوٚر پرواز، چاہے 50، 60 ؤری، 100 ؤری تہِ گُزورُن۔ یہِ چھُ پننِس مقامس پٮ۪ٹھ واتان، جسم چھُ مجبوٗر، أمِس چھُ زٔمیٖنس پٮ۪ٹھ وایُن ضروٗری، أمِس چھَنہٕ بیٚیہِ کانٛہہ کٲمٕے۔ امہِ پتہٕ کوٚر بیان محمد رسول اللہ، وَيُؤْمَرُ بِأَرْبَعِ كَلِمَاتٍ۔ انسان ماجہِ ہٕنٛدِس شِکمسٕے اندر چھُکھ آسان، وُنہِ چھِ آسان خٲلی 120 دۄہ گُزریمٕتۍ۔ ییٚلہِ أسۍ روحس تہٕ جسمس رشتہٕ تعلق تہٕ جوڑان چھِ، امی ساتہٕ چھِ چانہِ زندگی ہٕنٛدٮ۪ن ژۄن معاملاتن ہُنٛد فٲصلہٕ أسۍ کران۔ بِكَتْبِ رِزْقِهِ۔ اے انسان، اتہِ ماجہِ ہٕنٛدِس شِکمس اندر چانہِ زندگی ہٕنٛدِ رزقُک فٲصلہٕ چھِ أسۍ امی ساتہٕ کران۔ رزقس چھِ زٕ معنی۔ امہِ حدیث کِس شرحس اندر چھُ علامہ محمد بن صالح العثیمین رحمۃ اللہ علیہ فرماوان کہِ الرزق هنا هو ما ينتفع به الإنسان وهو نوعان۔ اے انسان، یُس چانہِ رزقُک أسۍ فٲصلہٕ کران، ژور فٲصلہٕ چھِ گژھان۔ تِمو منٛز چھُ گۄڈٕنیُک فٲصلہٕ چانہِ رزقُک فٲصلہٕ۔ رزق گوٚو سُہ ییٚمہِ سۭتۍ انسان زندگی ہُنٛد فٲیدٕ تُلان چھُ، ییٚمہِ سٕنٛدِ بُنیادس پٮ۪ٹھ چٲنۍ زندگی ہُنٛد بقا چھُ۔ فرماوان، یا یُس یہِ رزق چھُ، یہِ چھُ آسان بُنیٲدی دۄن قٕسمن ہُنٛد۔ رزق يقوم به البدن ورزق يقوم به الدين۔ اکھ رزق ہسا گوٚو ییٚمہِ سۭتۍ چون بدن تہٕ جسم موجود چھُ۔ کھٮ۪نہٕ چٮ۪نہٕ ورٲے چھُنہٕ دُنیاہس اندر چون بقا ممکن کینٛہہ۔ اس کے رزق اکھ چھُ کہِ ییٚمہِ سۭتۍ چون بدن قٲیِم روزان چھُ۔ دوٚیِم یُس چیٖز چھُ، سُہ ہسا چھُ ییٚمہِ سۭتۍ چون دیٖن تہٕ روح قٲیِم چھُ۔ والرزق يقوم به البدن هو الأكل والشرب واللباس والمسكن والمركوب وما أشبه ذلك۔ یُس یہِ جسمس چٲنِس رزقٕچ ضروٗرت چھےٚ، اتھ چھُ کھٮ۪نس سۭتۍ، چٮ۪نس سۭتۍ، لباسس سۭتۍ، رہٲیشہِ سۭتۍ، سوارِ سۭتۍ، دواہس سۭتۍ تعلق۔ والرزق الذي يقوم به الدين۔ بیٛاکھ ہسا چھُ رزق ییٚمہِ سۭتۍ چون دیٖن تہٕ روح قٲیِم چھُ۔ وهو العلم والإيمان۔ سُہ ہسا چھُ بُنیٲدی ایجوکیشن، علم۔ مگر کُس علم؟ یُس ژےٚ ایمان مضبوٗط کری دُنیاہس اندر۔ چانہِ رزقُک فٲصلہٕ چھُ اسہِ تمہِ ساتہٕ کوٚرمُت، ییٚمہِ ساتہٕ ژٕ ماجہِ ہٕنٛدِس شِکمسٕے اندر آسان چھُ۔ امہِ پتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو کہِ وأجله، چانہِ رزقُک فٲصلہٕ تہِ چھُ اسہِ کوٚرمُت اور چانہِ اجلُک فٲصلہٕ چھُ اسہِ کوٚرمُت۔ ییٚلہِ ژٕ ماجہِ ہٕنٛدِس شِکمسٕے اندر اوسُکھ، اسہِ چھُ تمی ساتہٕ تحریر کوٚرمُت، ژےٚ کوتاہ ٹایم چھُے دُنیاہس اندر گُزارُن۔ یہِ چھُنہٕ ژےٚ فٲصلہٕ کرُن۔ ییٚلہِ ژٕ دُنیاہس اندر یِنَے اوسُکھ، رۄبن چھُ یہِ فٲصلہٕ کوٚرمُت۔ ژےٚ کۭتیاہ ؤری، رٮ۪تھ، کٔتۍ ساعت چھی ژےٚ دُنیاہس اندر گُزارٕنۍ۔ اسلیے امہِ خٲطرٕ گٔژھۍ نہٕ پریشان کینٛہہ۔ نہ گژھِ ژٕ رزقہٕ خٲطرٕ پریشان، نہ کٔرزِ کوٗشش کہِ میانہِ زندگی ہُنٛد وقت گوٚژھ بڑُن۔ یہ بڑھ نہیں سکتا۔ اوے ٲسۍ فجر نمازِ پتہٕ، یہِ عقیٖدٕ چھُنہ اَسہِ کہِ سون اجل چھُ آمُت لیکھنہٕ، سون رزق چھُ آمُت لیکھنہٕ۔ یہِ عقیٖدٕ گژھِ مُسلمانس دُنیاہس اندر انتہٲیی مضبوٗط شخصیت بناوُن۔ بہٕ چھُس مُسلمان، مےٚ چھَنہٕ حرام کھٮ۪نٕچ ضروٗرت کینٛہہ، میون رزق چھُ آمُت لیکھنہٕ۔ بہٕ چھُس مُسلمان، مےٚ چھَنہٕ غلط وَتھ اختیار کرنٕچ ضروٗرت، تِکیازِ دُنیاہس اندر چھُ میون اجل تہِ آمُت لیکھنہٕ۔ بیان کران حضرت ام سلمہ رضی اللہ تعالی عنہا، ازواج مطہرات اندر، امہات المؤمنین اندر۔ ییٚلہِ أسۍ وَنان چھِ امہات المؤمنین، اَمیُک معنی گوٚو یِمو چھِ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز گھریلو زندگی وٕچھمٕژ۔ صحابہ صٲب ٲسۍ نیٚبرِم زندگی وٕچھان، سفر، حضر، مسجد۔ نہ، ازواج مطہرات آسہٕ گھریلو زندگی چیک کٔرِتھ پیغمبرس صلی اللہ علیہ وسلم۔ اُم سلمہ چھِ تِمو ازواج مطہراتو اندرٕ یۄس ساروی کھۄتہٕ ٲخرس پٮ۪ٹھ وفات چھِ گٔمٕژ امہات المؤمنینو اندرٕ۔ امام ذہبی چھُ لیکھان، قریب قریب چھِ أمۍ 90 ؤری وٲنٛس کٔڑمٕژ۔ 90 ؤری وٲنٛس، ٲخری وفات۔ یہِ نۄقطہٕ ووٚن مےٚ امہِ موٗجوٗب، ییٚمۍ پیغمبر سٕنٛدِس گرس اندر ییٖژ اکھ طویل زندگی گُزٲرمٕژ آسہِ، پیغمبر سٕنٛدِ وفات پتہٕ گُزٲرمٕژ زندگی آسہِ، ییٚمِس پیغمبرن گرس اندر تربیت آسہِ کٔرمٕژ صلی اللہ علیہ وسلم۔ وٕچھو تِمو کُس حدیث مبارک چھُ کوٹ کوٚرمُت۔ فرموو کہِ کان یقول اذا صلی الصبح حین یسلم۔ عادت مبارک اوس، ییٚمہِ ساتہٕ صبحٕچ نماز ٲسۍ ادا کران محمد رسول اللہ، امہِ پتہٕ ٲسۍ سلام پھِران، امہِ پتہٕ ٲسۍ ترٛےٚ دعا کران۔ یِم ترٛےٚ دعا تھٲیزیو تُہۍ تہِ یاد، یِم چھِ آسان۔ تُہۍ تہِ ٲسۍزیو فجر پتہٕ دعا منٛگان۔ یہِ چھُ ام المومنین، ییٚمہِ دُنیاہس اندر 90 ؤری زندگی گُزٲرمٕژ چھِ۔ 90 ؤری چھُ بوٚڑ بار چیٖز اکھ۔ فرماوان کہِ فجر نماز، صبح نماز، سلام ٲسۍ پھِران محمد رسول اللہ۔ امہِ پتہٕ ٲسۍ ترٛےٚ دعا منٛگان، فرماوان ٲسۍ، اللہم انی اسألک علما نافعا۔ یا سبحان اللہ۔ فجر نماز پٔرِتھ، فجر نماز معنی گوٚو کہِ وۄنۍ گوٚو دۄہ شروٗع۔ دۄہ شروٗع معنی گوٚو کہِ وۄنۍ چھُے ژےٚ کسبِ معاش خٲطرٕ دۄہس جدوجہد کرٕنۍ۔ مُلٲزِم چھُکھا، مٔزوٗر چھُکھا، تاجر چھُکھا، افسر چھُکھا، لۄکُٹ چھُکھا، بوٚڑ چھُکھا، یہِ ہسا چھُ وۄنۍ صبح آفتاب کھسہِ، وۄنۍ چھے ژےٚ دُنہِچ جدوجہد تھاوٕنۍ جٲری۔ اوٚتتھ تام اوسُکھ ژٕ راتس اندر آرام کٔرِتھ اور یہِ آرام چھُ موت۔ مگر ژٕ چھُکھ تِمو خۄش نصیٖبو منٛزٕ، ژےٚ میلے بیٛاکھ دۄہ وۄنۍ۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ دۄہ شروٗع کرکھ، امہِ پتہٕ ٲسۍ دعا، ترٛےٚ دعا منٛگان محمد رسول اللہ۔ اللہم انی اسألک علما نافعا۔ پروردگار، بہٕ چھُسے سوال کران، سوال کران محمد رسول اللہ۔ چون حبیب چھُ ژےٚ سوال کران کہِ مےٚ ہسا کٔرۍ زِ سُہ علم عطا یُس نفع بخش آسہِ۔ یتھ علمس نہٕ کردار پتہٕ کنہِ آسہِ، سُہ چھُنہٕ علم۔ یتھ علمس نہٕ رزقِ حلال پتہٕ کنہِ آسہِ، سُہ چھُنہٕ علم۔ یُس علم نہٕ انسان سٕنٛز شخصیت دُنیاہس اندر تعمیٖر کرِ، سُہ چھُنہٕ علم۔ ڈگری چھِ اسہِ تہِ وٕنکٮ۪ن معاشرس اندر، سرٹیفکیٹ چھِ أسۍ تہِ وٕنکٮ۪ن معاشرس اندر حٲصِل کران، مگر سٲنۍ زندگی چھےٚ ظُلمہٕ سۭتۍ، حرام سۭتۍ، دھوکہٕ سۭتۍ بٔرِتھ۔ کِہیٖنۍ چھَنہٕ فرق باسان اَن پَڑس تہٕ پٔرمٕتِس لیکھمٕتِس۔ صُبحس ٲسۍ دعا کران محمد رسول اللہ، اللهم إني أسألك علما نافعا۔ پیغمبرس گژھِ علم نافع عطا۔ نافع معنی کیٛاہ گوٚو؟ انسانس گژھِ علمہٕ سۭتۍ پانس تہِ فٲیدٕ واتُن، یہِ گژھِ بیٚیِس تہِ فٲیدٕ واتناوُن۔ سُہ گوٚو علم۔ ییٚتہِ چھُ انسان ڈگری حٲصِل کران، بزنس کوٚرُن امہِ پتہٕ یا کانٛہہ بٔڑ بارٕ کُرسی میلیس، یہِ چھُ امی علمہٕ سۭتۍ اتھ مقامس واتان اور اتھ مقامس پٮ۪ٹھ چھُ پتہٕ ظُلم کران لُکن سۭتۍ، رُشوت کھٮ۪وان، حرام کھٮ۪وان، سوٗد کھٮ۪وان، دھوکہٕ کران بزنسس اندر، غریٖبس پٮ۪ٹھ ظُلم کران۔ گوٚو، ژےٚ اوسُے علم، ژےٚ کٔرٕتھ ڈگری حٲصِل، مگر علمِ نافع کوٚرُتھ نہٕ حٲصِل کینٛہہ۔ دعا ٲسۍ کران فجر نمازِ پتہٕ سلام پھِرِتھ محمد رسول اللہ، اللهم إني أسألك علما نافعا۔ امہِ پتہٕ ٲسۍ فرمان، علمِ نافع کیٛاہ چھُ؟ دوٚیِم دعا ٲسۍ فرماوان، ورزقا طيبا، بیٚیہِ کٔرۍ مےٚ پاک رزق عطا۔ علمہٕ پتہٕ چھِ أتھۍ جایہِ۔ علم ہیٚچھنایہِ ژےٚ رزقِ حلال کیٛاہ گوٚو۔ امہِ پتہٕ ٲسۍ فرماوان، وعملا متقبلا۔ پروردگار، پتہٕ یہِ بہٕ چانہِ رضا خٲطرٕ کرٕ، سُہ تتھ کٔرۍ زِ قبوٗلیت عطا۔ علم، رزقِ حلال تہٕ عملن ہٕنٛز قبوٗلیت، یِمن چھُ زبردست رشتہٕ یِمن چیٖزن۔ رزقِ حرام سۭتۍ چھُ اللہ تعالیٰ بٔڑۍ بٔڑۍ دعا نامنظوٗر پننِس بارگاہہِ اندر کران۔ بلکہِ اکہِ حدیثُک مفہوٗم کرٕ بہٕ بیان کہِ بیان کوٚر محمد رسول اللہ۔ شخص اکھ چھُ سفر کران، بكتب رزقه، ژٕ اوسُکھ ماجہِ ہٕنٛدِس شِکمَسٕے اندر، چون رزق چھُ لیکھِتھ۔ ژٕ کمہِ خٲطرٕ چھُکھ حرام کھٮ۪وان؟ ژٕ کیٛازِ چھُکھ غلط وتھ اختیار کٔرِتھ؟ ژٕ چھُکھ پننہِ سونچہِ سۭتۍ پننٮ۪ن اولادن ہُنٛد تقدیٖر بناوان۔ چون تقدیٖر چھُ الگ لیکھِتھ، چانٮ۪ن اولادن ہُنٛد تقدیٖر چھُ تِمن الگ لیکھِتھ۔ ژٕ مہٕ بناو لوٗکن ہُنٛد تقدیٖر۔ ژٕ چھُکھ نہٕ پننہِ چیٖزُک مٲلِک تہٕ اولاد ہُنٛد مٲلِک کتہِ روزکھ ژٕ؟ فرمو محمد رسول اللہ، شخص اکھ، یِہوٚے چھُ سفرس اندر، یہِ چھِ مثال، تمثیٖل۔ یہِ سفر معنی گوٚو تتھ زمانس اندر ییٚلہِ عرب دُنیاہس اندر عموٗماً ڈیزرٹس اندر، صحراہن اندر سفر ٲسۍ لوٗکھ کران۔ مےٚ چھُ سُہ سفر وُچھمُت، سُہ صحرٲیی زندگی وُچھمُت، ییٚتہِ کُنہِ کُنہِ ساتن 55 پٮ۪ٹھٕ 60 ڈگری گرم چھُ آسان۔ فرموکھ، شخصا چھُ سفر کران، أتھۍ سفرس اندر تٔمِس مُشکلات تہٕ مُصیبت یِوان۔ صحرٲیی سفر، ییٚتہِ نہٕ 500، 600، 1000 کِلومیٖٹر کُنہِ جایہِ بستی اَتھِ یِوان۔ فرموو، یِہوٚے چھُ سفر کران، أمِس چھُ مُصیبت دوران یہِ سفر یِوان، اَمہِ پتہٕ چھُ پنٕنۍ اَتھٕ تھوٚد تُلان۔ یا سبحان اللہ۔ گوٚو، مُصیبت ییٚمہِ ساتہٕ یی، اَمہِ ساتہٕ چھُ اِنسانس بیٚیہِ ییٚلہِ سفر آسہِ، اَمہِ سۭتۍ چھُ رۄبس سۭتۍ گژھان تعلقات زیادٕ مضبوٗط، ییٚلہِ کُن زوٚن اِنسان لگان اوس۔ اَمہِ پتہٕ چھُ اَتھٕ تُلان۔ شُراحِ حدیث لیکھان، یہِ اَتھٕ تُلُن معنی گوٚو، وۄنۍ چھُ أمِس دعا قبوٗل گژھنٕکۍ چانس اَمہِ کھۄتہٕ تہِ وۄنۍ زیادٕ۔ اکھ چھُ سفر، بیٚیہِ چھےٚ پریشٲنی، بیٚیہِ چھُ اَتھٕ تُلان، اَمہِ پتہٕ چھُ منٛگان، یا ربی، یا ربی۔ آلو کٔمِس چھُ لاگان؟ خالقِ کائناتس۔ دپان، یہِ یا ربی، یا ربی چھُ ربس زبردست پسند۔ کہِ بندٕ ہسا چھُ زٔمیٖنس اندر مُصیٖبتس اندر ہٮ۪نہٕ آمُت، اتھٕ تھٔدۍ تُلِتھ چھُ ونان، یا ربی، یا ربی۔ أمِس چھُ دعا قبوٗل گژھنٕکۍ چانسٕز امہِ کھۄتہٕ زیادٕ برابر۔ امہِ پتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماو، فمطعمه حرام ومشربه حرام وملبسه حرام وغذي بالحرام فأنى يستجاب لذلك۔ أمِس آسہِ زبردست دعا قبوٗل گژھنٕکۍ چانس۔ سفرس منٛز اوس نا، مُصیٖبتس اندر اوس نا، اتھٕ تھوٚد تُلِتھ اوس یا ربی، یا ربی کران۔ مگر أمۍ سُنٛد کھٮ۪ن حرام، أمۍ سُنٛد چٮ۪ن حرام، أمۍ سُنٛد لباس حرام، بلکہِ أمۍ سٕنٛز پرورش آمٕژ حرامس پٮ۪ٹھ کرنہٕ۔ اللہ تعالیٰ کِتھ پٲٹھۍ کرِ أمۍ سٕنٛدۍ دعا قبوٗل؟ یا سبحان اللہ۔ امہِ پتہٕ ٲسۍ صبح ضروٗر منٛگان، یہِ دعا ہیٚچھنٲے محمد رسول اللہ، اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا۔ چون رزق چھُ لیکھِتھ، چون اجل تہِ چھُ دُنیاہس اندر لیکھِتھ، مگر ضروٗرت چھِ زندگی منٛز انسٲنیتٕچ یِہوٚے کہِ اتھ جسمس تہٕ روحس یۄس تربیت چھِ، یہِ چھُ اہم مسلہٕ۔ أسۍ ما چھِ سورُے پنُن فوکس کران جسمہٕ کِس تربیتس پٮ۪ٹھ؟ کماوان، کھٮ۪وان، چٮ۪وان، یہِ چھُ رُت چیٖز، مگر سٲنۍ روح کیازِ چھِ بیمار؟ اور یِم اَسہِ وٕنکٮ۪ن معاشرتی مسٲیِل چھِ، تِم چھِ روح چہِ بٮ۪مارِ سۭتی بُنیٲدی پیدا گٔمٕتۍ۔ اور یِم آیات اَسہِ زیرِ تفسیٖر چھِ سورہ مومنوٗنٕکۍ، اللہ تعالیٰ فرماوان، قد افلح المؤمنون۔ یہِ ووٚن اَسہِ، یِم چھِ مکہ مکرمس اندر آیات نٲزِل گٔمٕتۍ، ییٚمہِ ساتہٕ نہٕ مُسلمانن کانٛہہ آرام تتہِ اوس، مُصیٖبت، مُشکِلات۔ فرمووُکھ، افلح المؤمنون، یا رسول اللہ، أسۍ چھِ یِمن مکہ کٮ۪ن مُسلمانن ونان کہِ تُہی چھِو کامیاب۔ تِکیازِ اسلامس اندر چھُ کامیٲبی ہُنٛد معیار الگ، مادیت کامیٲبی ہُنٛد معیار چھُ الگ۔ اللہ تعالیٰ فرماوان، قد افلح المؤمنون الذين هم في صلاتهم خاشعون۔ وٕچھزیو تُہۍ، تقریباً شےٚ صفت اللہ تعالیٰ ہن اہل ایٖمانن بیان کٔرمٕتۍ۔ گۄڈٕنیُک صفت، الذين هم في صلاتهم خاشعون۔ یِم ہسا گٔے تِم کامیاب مومن یِمن اللہ تعالیٰ سۭتۍ زبردست رشتہٕ مضبوٗط چھُ۔ نماز چھُ سُہ چیٖز یُس بندس تہٕ رۄبس درمیان بُنیٲدی رشتہٕ۔ سٲنۍ معاشرٕ نمازو نِش محروٗم۔ سٲنۍ گرٕ امہِ عبادت نِش محروٗم۔ سون نوٚو نسل عبادت نِش محروٗم۔ جسمس پٮ۪ٹھ چھُ واریاہ خرٕچ گژھان، مگر روحچن بٮ۪مارٮ۪ن چھُنہٕ کانٛہہ تہِ علاج سٲنِس معاشرس اندر۔ خالقِ کائنات فرمان، تِم آسنو نماز اندر خشوع اختیار کٔرِتھ۔ نمازِ منٛز خشوع کیٛاہ گوٚو؟ عموٗماً چھِ أسۍ زٕ لفظ کران اختیار، دپان خشوع، خضوع۔ اہلِ لغت چھِ ونان، خضوع ہسا گوٚو کہِ انسان ییٚلہِ کھڑا گژھان چھُ رۄب سٕنٛدِس بارگاہہِ اندر، أمۍ سٕنٛز باڈی تہٕ أمۍ سُنٛد جسم چھُ ونان، یہِ چھُ رۄبس سۭتۍ مُلاقات کٔرِتھ۔ أمۍ سٕنٛدۍ حرکات، سُہ بسا اوقات نمازِ منٛز تہِ آسان گِنٛدان، دٔچھُن کھوفُر۔ فرمان خضوع ہسا گوٚو، یہِ چھُ آسان بالکل رٔلِتھ، أمۍ سُنٛد جسم چھُ ونان۔ گوٚو جسمٕکۍ حرکات چھِ أسۍ تہِ ہٮ۪کان سمجھِتھ، ہے، یہِ ہا چھُ نمازٕے پران۔ دپان، مگر یہِ ہا گوٚو خشوع، خضوع۔ خشوع ہسا گوٚو سُہ، یہِ ہسا چھُ زانان اللہ تعالیٰ، تِکیازِ یہِ چھِ دِلٕچ کیفیت أمِس۔ گوٚو خضوع چھِ ہٮ۪کان أسۍ تہِ سمجھِتھ، خشوع چھِنہٕ أسۍ ہٮ۪کان سمجھِتھ۔ أمِس ہسا، یہِ ہسا آسہِ خشوع وول نماز پران۔ امیُک معنی گوٚو کہِ یہِ أمِس جسمس پٮ۪ٹھ کیفیت چھےٚ، یِہے کیفیت آسہِ أمِس دِلس اندر تہِ موٗجوٗد۔ تِم نٮ۪ماز کتہِ؟ تِم سجدٕ کتہِ؟ یِمن سجدن اندر لذت اوس کران مسلمان حٲصِل۔ سۄ نٮ۪ماز کتہِ یتھ اندر بیان ٲسۍ کران محمد رسول اللہ؟ مصیبت اوس آسان، مشکلات ٲسۍ آسان، فرماوان، "ارحنا بها یا بلال۔" بلال، بانگ پر سا، پیغمبر کریمس چھُ دل تھوڑا سختی اندر، بہٕ ہسا کرٕ ہا آرام اتھ دِلہِ مبارکس، واتناوہا چین تہٕ آرام۔ کمہِ سۭتۍ؟ نٮ۪مازِ سۭتۍ۔ بانگ پر سا۔ تِم نٮ۪ماز کوٚت گٔے؟ گرٕ کیازِ گٔے محروم یِمو نٮ۪مازو نِش؟ مول موج کوتاہ اتھ مادیتس پٮ۪ٹھ، بچن ہٕنٛدِس تعلیٖمہِ پٮ۪ٹھ، غذاہس پٮ۪ٹھ، علاج معالجس پٮ۪ٹھ، لباسس پٮ۪ٹھ خرٕچ کران، مگر أمِس مٲلِس کیٛاہ حٲصِل ییٚلہِ نہٕ أمِس سٕنٛدِس بچس اندر سجدٕ تہِ چھُ کِہیٖنۍ؟ اکھ واقعہ اکھ آو مےٚ ذہنس اندر نٮ۪مازِ متعلق۔ سعودی عربس اندر اوس جدہس اندر اکہِ دۄہ اکھ ٹھیٖک اسلٲمی شخصیت اکھ۔ سُہ اوس درس دِوان تہٕ درسس اندر کٔر تٔمۍ اکھ کتھ یۄس بہٕ تۄہہِ چھُس بہٕ یژھان واتناوُن۔ دوٚپُن، بہٕ ہسا اوسُس اکہِ دۄہ أکِس یوٗرپین مُلکس اندر دعوتی مِشنس پٮ۪ٹھ۔ پوٗرٕ بہٕ، مےٚ چھُنہٕ واز پاز پرُن کینٛہہ۔ تُہۍ چھِو الحمدللہ پٔرمٕتۍ لیکھمٕتۍ عموٗماً، بیدار ذہن۔ تہٕ یہِ کتھ چھُس بہٕ بُنیٲدی طور یژھان واتناوُن۔ تتہِ ہسا ووٚن مےٚ مسجد ہٕنٛدۍ اِمامن، تُہۍ چھِو یوٗرپس اندر چھُنہٕ تیوٗت مُسلمانن ہٕنٛز کثرت تہِ آسان، تتہِ چھُ کُنہِ کُنہِ جایہِ مسجد آسان، مُسلمان چھُ مُنسلک تتھ مسجد سۭتۍ آسان۔ تتِکۍ اِمام صٲبن ہسا ووٚن مےٚ کہِ مےٚ ہسا آے اکھ دۄہ اکھ خاتوٗن اکھ پنٕنہِ بچی ہٮ۪تھ۔ امہِ پتہٕ کٔرٕن شکایت کہِ مےٚ ہسا اوس خاندار، تٔمۍ ہسا ترٛوو گرے۔ اسہِ ہسا چھُنہٕ گرس اندر وۄنۍ کٕہٕنۍ کفالت کران۔ تُہۍ زٲنۍوُن سُہ، سُہ ژھٲنٛڈۍتون اور تٔمِس کٔرۍتو نصیحت۔ مولوی صٲبن کوٚر أمِس خاتوٗنہِ سوال، وجہ کیٛاہ چھُ توتہِ؟ اسے ییٚمہِ ساتہٕ کانٛہہ مسلہٕ کُریدان چھُنہ، کانٛہہ نتہٕ کانٛہہ حقیٖقت چھِ سانٮ۪ن گرن اندر ظٲہِر گژھان۔ معاشرٕ چھُنہٕ تہِ سمجھان، نیٚبرٕ کنہِ چھِنہٕ أسۍ سُہ پکچر ہاوان لوٗکن کینٛہہ۔ ورنہ چھِ ییٚتہِ گرٕ پتہٕ گرٕ یِہے کہانی۔ أمۍ خاتوٗنۍ ووٚن کہِ أسۍ چھِ چوٗنٛکہِ یِمن برِ صغیٖر کٮ۪ن علاقن سۭتۍ تعلق تھاوان، مےٚ ہسا چھِ بچی أکِس کالجس اندر زیرِ تعلیٖم اور یوٗرپس اندر تتِکۍ ماحول، باقٕے چیٖز۔ أمِس ہسا چھُ اکھ لڑکہٕ اکھ، سُہ تہِ چھُ سٲنی زبٲن تھاوان، یعنی سانہِ مُلکن سۭتۍ تعلق تھاوان۔ أمِس ہسا گٔے تعلقات تٔمِس سۭتۍ۔ اور یہِ ہسا چھِ وٕنکیٚس زور کٔرِتھ کہِ مےٚ کٔرِو أمۍ سٕے لڑکس سۭتۍ نکاح۔ وۄنۍ باسہِ تیوٗت پریشٲنی ہُنٛد معاملہٕ تۄہہِ یہِ کینٛہہ۔ تتیُک ماحول سمجھِتھ أمۍ ووٚنُس، اگر لڑکہٕ بہتر چھُ، تیٚلہِ کٔرِوُس۔ نہ حظ، تتھ چھُ اکھ مسلہٕ اکھ، سُہ چھُنہٕ مُسلمان سُہ لڑکہٕ کینٛہہ۔ مولوی صٲبن لٲج وۄنۍ نصیحت کرٕنۍ بچی۔ دوٚپُس، گوٚبریا، ژٕ چھکھ مُسلمان، تُہنٛدِس گرس اندر چھُ کلمہٕ لا الہ الا اللہ محمد رسول اللہ۔ اتھ چھُ قۭمتھ مُسلمان سٕنٛزِ زندگی اندر اتھ کلمس۔ دوٚپُس، گوٚبرا، ژےٚ چھے غلط روش، غلط وتھ اختیار کٔرمٕژ۔ دوٚپُس، مولوی صٲب، وۄنۍ بوز میٲنۍ کتھ۔ دوٚپُس، آز ییٚمہِ ساتہٕ یہِ رشتٕچ کتھ مےٚ کٔر، مےٚ باسیو وۄنۍ یہِ اسلامس تہٕ غٲر مذہبس چھِ ییٖژ فرق پانہٕ ؤنۍ۔ دوٚپُس، کیازِ؟ ژےٚ 30 ؤری وٲنٛس چھے وٕنکیٚن۔ 30 ؤرین سمجھووُے نا ژےٚ مٲلۍ ماجہِ کلمہٕ پرُن کیٛاہ گوٚو؟ دوٚپُس، بہٕ کرٕ نہٕ فٲصلہٕ کینٛہہ، ژٕ پرٛژھ میانہِ ماجہِ۔ مےٚ چھےٚ 30 ؤری زندگی، میٲنۍ مٲلۍ ماجہِ چھا کُنہِ ساتہٕ گرس منٛز نٮ۪ماز پٔرمٕژ؟ یہِ ما گرٕ گرٕ حال ییٚتہِ وۄنۍ گوٚمُت؟ قد افلح المؤمنون۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ مُشکِلاتٕے گُزاران، مُشکِلاتن ہٕنٛز زندگی، مگر کامیاب چھِ بُنیٲدی طور یِمے۔ الذین هم فی صلاتهم خاشعون۔ یِمن چھُ رۄبس سۭتۍ زبردست مضبوٗط رِشتہٕ۔ عموٗماً ییٚلہِ تُہۍ قرآن پٔرِو نا، نٮ۪مازِ سۭتۍ چھُ آسان زکاتُک تذکر عموٗماً، اقیموا الصلاۃ وآتوا الزکاۃ۔ سورہ مومنونُک ترٛیٚیِم آیہ کریم پٔرِو۔ اللہ تعالیٰ فرماوان، قد افلح المؤمنون الذين هم في صلاتهم خاشعون والذين هم عن اللغو معرضون۔ تذکرہ زکوٰۃ چھُ یہِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، مومنن چھُ گۄڈنیُک صفت، یِمن چھِ نماز، اکھ آسان نماز، نمازٕے یٲژ نہٕ، نمازِ اندر آسہِ خشیت یِمن۔ دوٚیِم صفت آسہِ، یِہنٛدِ زندگی آسہِ بے ہودگی نِش پاک۔ خطرناک مسئلہٕ۔ قرآن کِس اتھ لفظس کرو تشریح تھوڑا، کہِ نمازِ پتہٕ چھِ آسان عموٗماً زکوٰۃ یا بدل چیٖز۔ ییٚتٮ۪ن چھُ آمُت وننہٕ، نہ، نمازِ پتہٕ یِہنٛز زندگی آسہِ بے ہودگی نِش پاک۔ کٔرِو اتھ نۄقطس پٮ۪ٹھ نظر، سانہِ زندگی اندر کۭژاہ بے ہودگی چھِ۔ چھُ واضح قرآن مجید۔ والذین هم عن اللغو معرضون۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم آسن لغویات، بے ہودگیو نِش پاک آسہِ یِہنٛز زندگی، اہل ایمان نِش۔ کٔرِو وۄنۍ نظر سٲنۍ بے ہودگی کۭژاہ چھِ۔ کٔرِو پننِس وقتس حساب۔ زندگی ہٕنٛدِ تعمیٖر خٲطرٕ کوتاہ چھُ وقت اور لغویاتس اندر کوتاہ چھُ وقت صرف گژھان۔ حساب کٔرِو۔ 20 ؤرین، 30 ؤرین چھُ شخص کماوان۔ ییٚمہِ ساتہٕ خرٕچ وٕچھِو کران کِتھ پٲٹھۍ چھُ، لغویاتو سۭتۍ چھِ زندگی بٔرِتھ۔ اور مُصیبت تہٕ مُشکلات تہِ چھِ بُنیٲدی اَسہِ یِمے۔ اکھ شخص چھُ، کٔشیٖرِ ہٕنٛز حالت وَنو بہٕ، مےٚ چھُ دُنیاہَس اندر واریاہ کلچر تہِ وٕچھمٕتۍ، عادات تہِ، اقوام تہِ وٕچھمٕتۍ، پوٚرمُت تہِ تِمن اندر، مگر یہِ أسۍ کران چھِ، یہِ چھُنہٕ کانٛہہ قوم ییٚتہِ کران دُنیاہَس اندر۔ اکھ شخص چھُ 30 ؤرین محنت کران، مزوٗرۍ کران، مشقت کران، ملازمت کران، بزنس کران، اور امہِ پتہٕ چھُنہٕ أمِس دُنیاہس اندر کانٛہہ سونٛچ۔ یہِ چھُ آسان بچہِ زٕ چھِ، یِم چھِ کُنہِ طریٖقہٕ نکھٕ والٕنۍ، بس، بیٚیہِ چھُنہٕ کِہیٖنۍ سونٛچان یہِ۔ یہِ چھُ لغویات۔ تِکیٛازِ أمِس چھِ پاے کہِ یِمن دۄن خاندرن اندر چھِ 30 ؤرین ہٕنٛز زندگی مےٚ صرف کرٕنۍ۔ لغویات چھِ، عن اللغو معرضون۔ یِم آسن نہٕ بے ہود خرچاوان، بے ہود وقت ضایع کران، بے ہود عادات پٲدٕ کران، بے حد اور بے ہود کلچرس وۄتھٕ بو دِوان۔ وہی ہے، سانہِ زندگی چھےٚ بٔرِتھ لغویاتو سۭتۍ۔ گٔدِو وٕنکٮ۪ن زندگی اندر ترٛٲیِو دٔچھِنۍ کھووُر نظر۔ واریاہ یِم بہٕ تہِ زانکھ، یِم بُجرٕ کِس حالتس اندر، 70 ؤری چھِ وٲنٛس، کمایہِ ہُنٛد وقت ختم، لیکن بچہِ چھِ وٕنہِ نکھٕ وسنٕے۔ بچہِ چھِ وٕنہِ نکھٕ وسنٕے۔ واریاہ زانکھ اور تُہۍ تہِ زٲنِکھ، یِم قبرن منٛز ژاے، اولاد چھِ بے نکاح۔ یہِ یتھ قومس اندر لغویات چھِ، کُنہِ قومس اندر۔ اور امہِ لغویاتٕکۍ ذمہٕ دار چھُ معاشرٕ پانے۔ اَسہِ چھِ خٲلی انسان تہٕ غٲر انسان سۭتۍ، حیوان سۭتۍ کمٲے اَسہِ چھِ۔ 30 ؤرین جدوجہد، کوٗشش، ہتا ژانگہِ تہِ چھُ نیران، بانگہِ چھُ نیران، ژانگہِ چھُ اژان۔ کیسے یہِ زندگی؟ اور کۭتیاہ سٲنۍ لغویات وٕچھو معاشرن اندر، ہمساے چھُ بیمار، رشتہٕ دار چھُ مران، اسہِ چھنہٕ فرصتٕے۔ أسۍ چھِ بوزان مرن دۄہ أمِس گٔے 6 رٮ۪تھ بٮ۪مار۔ کیازِ ہے، بہٕ چھُس نا صُبحس نیران، شامس اژان۔ یہِ چھا زندگی؟ یتھ اندر نہٕ رشتہٕ آسہِ، ہمسایہِ گٔری آسہِ، تعلقات آسن۔ یِہوٚے چھا زینُن؟ یِہوٚے چھا زندگی ہٕنٛز جدوجہد؟ یتھ اندر نہٕ اخلاقیات موجود آسن، حقوق موجود آسن، حقوق گژھن پامال۔ بُنیٲدی طور چھُ اسہِ اتھ یُس یہِ مادیت، یتھ نا مٹیریلزم ونان چھِ، یہِ چھُ تیوٗت اسہِ اندر صلاحیت کوٚرمُت سٲنِس وجوٗدس اندر، ییٚتہِ چھنہٕ روحس کانٛہہ اہمیتٕے سانہِ زندگی منٛز۔ بیان کوٚر محمد رسول اللہ کہِ یہِ انسان ہسا چھُ آسان ماجہِ ہٕنٛدِس شِکمس منٛز۔ أمِس چھِ آسان وُنہِ اتھ آبس خٲلی 4 رٮ۪تھ گُزریمٕتۍ، أمۍ چھِ آسان مازٕچ شکل اختیار کٔرمٕژ اور أسۍ چھِ روح اتھ حوالہٕ کران۔ مگر امی ساتہٕ چھِ اتھ روحس سۭتۍ ژور فٲصلہٕ أمِس انسانس متعلق کران۔ بِکَتْبِ رِزْقِهِ، ژےٚ کوتاہ رزق چھُے کھیوٚن، ہم نے فیصلہ کیا ہے۔ وۄنۍ کیٛاہ چھُے ژےٚ حرام کھٮ۪نٕچ ضروٗرت؟ وۄنۍ کیٛاہ چھُکھ ونان ہے بچن متعلق؟ حلال جدوجہد کر، کوشش کر، لیکن فیصلہ اپنے ہاتھ میں نہیں لو۔ ییٚتہِ انسان پننٮ۪ن بچن متعلق 20، 30 ؤرین سونٛچان چھُ، ہیٚرِ کنہِ چھا سُے فٲصلہٕ ضروٗری تہِ تتہِ آسہِ تی گوٚمُت؟ نہیں ہوتا ہے۔ ییٚتہِ چھِ واریاہ لُکھ پنُن ایمان ضایع کران، دیٖن ضایع کران، عقیدٕ پنُن ضایع کران، لیکن اولادن ہُنٛد فیوٗچر آسان بناوان۔ پتہٕ 70 وُہٕرۍ تہِ ونان سُے، دپان، ہے، اتہِ نہ حض درٛاو نہٕ وۄنۍ کِہیٖنۍ، بچہٕ کتہِ تام، بہٕ کتہِ تامتھ۔ یہ ہماری زندگی ہے۔ کیازِ ییٚتہِ چھُ جسمس پٮ۪ٹھ زبردست زور، روحانیتس پٮ۪ٹھ چھُنہٕ زور کینٛہہ۔ ان بچوں کے جسم میں روح کو اجاگر کرو، چھےٚ ذمہ دٲری۔ بیان کوٚر محمد رسول اللہ، کلکم راع و کلکم مسئول عن رعیتہ۔ تُہۍ چھِو پرٛٮ۪تھ کانٛہہ ذمہٕ دار اور پرٛٮ۪تھ کٲنٛسہِ یِیہِ قیامتُک دۄہ پننہِ ذمہٕ دٲری متعلق پرٛژھن، سوال کرنہٕ۔ گرٕ وٲلِس یِیہِ گرس متعلق سوال کرنہٕ، بچن متعلق سوال کرنہٕ۔ 30 ؤرین اوسُکھ کماوان، صُبحس نیران، شامس اژان، خٲلی اوسُکھ کماوان، بچن پٮ۪ٹھ کٔرٕتھ نہٕ کٕہٕنۍ نظر، پنٕنۍ کوٗشش کر۔ اور بہٕ یہِ واقعہ چھُس بعض بعض بسا اوقات بہٕ یہِ ذِکِر کران۔ بہٕ اوسُس اَکہِ دۄہ ییٚتہِ أکِس مسجدِ اندر سرینگرٕ خطبہٕ پران۔ أسۍ کوٚت چھِ وٲتمٕتۍ؟ سانٮ۪ن 30، 40 ؤرین ہٕنٛز کمٲے کتہِ چھِ؟ ییٚلہِ بندٕ چھُنہ ونان کہِ اولاد گوٚژھ آسُن، اور امہِ پتہٕ چھُ أمِس آسان کہِ اکھ زندگی ہُنٛد مرحلہٕ ما واتہِ أمِس اولادس کرٕ بہٕ آرام۔ یہِ چھُنہٕ غلط کینٛہہ۔ اولادن ہُنٛد سوال ٲسۍ پیغمبر کران، رب ہب لی من الصالحین۔ مگر زندگی کوٚت وٲژ؟ بہٕ اوسُس خطبہٕ پران اور امہِ پتہٕ خطبس متعلق شخص اکھ آو مےٚ نماز پٔرِتھ، دوٚپُن، مولوی صٲب، موضوع اوس مےٚ کہِ یِم سٲنۍ نوجوان غٲر مُلکن اندر سیٹل گژھنٕچ کوٗشش کران چھِ، رزقہٕ کِس تلاشس اندر، تِم کوتاہ چھِ پننِس ایٖمانس محفوٗظ ہٮ۪کان تتہِ تھٲیِتھ؟ اور ییٚلہِ انسان غٲر اسلٲمی مُلکس اندر سیٹل گژھنٕچ کوٗشش کرِ، تتھ کیٛاہ چھِ شریعتس اندر شرط شروٗط؟ یہِ اوس موضوع۔ دوٚپُن، مولوی صٲب، بہٕ حض بوزناوَتھ وۄنۍ پنُن اصل واقعہ۔ أسۍ حض چھِ سرینگر ایئرپورٹس پٮ۪ٹھ أکِس جایہِ دُکاندٲری کران۔ اتھ دُکانن ہٕنٛز، اتھ یہِ بازر یُس چھُ، اتھ پتہٕ کنہِ چھِ اکھ کالنی اکھ۔ أسۍ حض چھِ ظہر تہٕ عصر مسجدِ منٛز پران اور کالنہِ ہُنٛد اکھ بُزرگ حض اوس یِوان سانہِ اتھ مسجدِ منٛز نماز پرنہِ، بازرٕچ مسجدِ منٛز۔ اکہِ دۄہ گوٚو واقعہ کہِ یہِ بُزرگ گوٚو غٲر حٲضِر۔ اکہِ دۄہ، دۄیہِ دۄہ، ترٛےٚ دۄہ ییٚمہِ ساتہٕ گُزرے، اسہِ تُل أمِس بُزرگہٕ سُنٛد تلاش۔ ہے، بُزرگ اسہِ سۭتۍ نماز اوس پران۔ امہِ پتہٕ ییٚلہِ أسۍ لوٗکن پرٛژھان پرٛژھان، أسۍ وٲتۍ أمۍ سُنٛد گرٕ۔ یِمن کالنین اندر چھِ بٔڑۍ بٔڑۍ مکان، پیلس بٔنِتھ، مگر یِمن اندر چھُنہٕ آرام تہٕ راحت موٗجوٗد کینٛہہ۔ یہ ہمیں فیصلہ کرنا ہے۔ یتھ مکانس مدس تعمیٖر کرِ، روح تعمیٖر کرٮ۪س نہٕ، وہاں آرام نہیں ہوگا۔ نتہٕ بوٚڑ مکان بناوُن چھُنہٕ شریعتس اندر گۄناہ کینٛہہ، حلالس پٮ۪ٹھ اگر آسہِ۔ لیکن یہِ چھا أسۍ خٲلی مٹیٖریل لٲگِتھ یہِ تعمیٖر کران کِنہٕ اَسہِ چھُ روح تہِ تعمیٖر کرُن؟ ییٚمہِ ساتہٕ أسۍ وٲتۍ، گیٹ تہِ چھُ أنٛدٕرۍ کِنۍ بنٛد، کھٔتۍ دیوار کِنۍ، وٲتۍ أنٛدرِمِس دروازس پٮ۪ٹھ، دروازٕ تہِ بنٛد۔ ژایہِ پھٕٹرٲو دٲر تہٕ یا دروازٕ ژایہِ أنٛدرٕ کِنہِ۔ یہِ بُزرگ شخص ترٛیٚیو دۄہو پٮ۪ٹھ گُزریومُت، ییٚمہِ دُنیا درٛامُت، موٚمُت۔ پتہٕ ییٚلہِ اَسہِ تلاش کوٚر، دپاو بے اولاد اگر آسہِ ہے نا، توتہِ ٲس کانٛہہ کتھ۔ ہے، اللہ تعالیٰ ہس آسہِ بہتر، پیغمبر تہِ آسہِ اولاد منٛگان۔ ہے، أمِس ہا یِہن اولاد وٕنکٮ۪ن بکار، یِہنس نا۔ مگر یہِ نہٕ بے اولاد تہِ کِہیٖنۍ۔ أمۍ پنٕنۍ 60 ؤری زندگی شُرٮ۪ن پٮ۪ٹھ خرٕچ کٔرمٕژ۔ اکھ أکِس مُلکس اندر سیٹل، بیٛاکھ بیٚیِس مُلکس اندر۔ یِمن بچن آز چھُ ٹیلیفونُک نظام، روٲبطن ہُنٛد نظام تیوٗت سٹرانگ، امیُک معنی گوٚو یِم بچہِ چھِنہٕ أمِس ٹیلیفونس پٮ۪ٹھ تہِ خبر ہٮ۪وان وۄنۍ کِہیٖنۍ۔ یہ ہماری زندگی ہے۔ تٔمۍ سٕنٛدِس وجوٗدس کیٛاہ آسہِ تَمہِ ساتہٕ گوٚمُت، ییٚمہِ ساتہٕ تٔمِس باسیومُت آسہِ کہِ میں نے 60 سالہ زندگی اپنے بچوں پر صرف کی ہے اور وٕنکٮ۪س چھُ مےٚ موتُک وقت اور مےٚ چھُنہٕ اکھ فون تہِ ہٮ۪کان بچہِ کٔرِتھ۔ یہِ چھِ اکھ سٹوریا، اکھ ایسی ایسی سٹوریا یہاں ہر گھر میں موجود ہے۔ یِمے کہانی چھِ گرٕ پتہٕ گرٕ، أکِس چھِ اَکہِ طرفٕچ طریٖقٕچ، بیٚیِس چھِ بیٚیہِ طریٖقٕچ۔ غلطی کتٮ۪ن چھِ أسۍ کران؟ سُکم کتٮ۪ن چھُ بُنیٲدی طور؟ یہی نقطہ میں سمجھا رہا ہوں کہ بیان دعا اوس کران فجر نماز، یِم ژیٖرۍ آیہِ، بہٕ اوسُس تۄہہِ وَنان، تُہۍ چھِو جمعہ پرنہِ یِوان۔ ییٚتٮ۪ن پٔرِو، بیٚیہِ جایہِ پٔرِو، یہِ جمعہ گٲنٛٹہٕ ٲسِو اللہ تعالیٰ ہس دِوان۔ ایمانس گژھیو حرارت، تُہۍ کیٛازِ چھِو ژیٖرۍ یِوان؟ بحیثیت مسلمان ہٮ۪کو نہٕ اکھ گٲنٛٹہٕ تہِ أسۍ صرف کٔرِتھ۔ دعا ٲسۍ کران فجر نماز پتہٕ سلام پھِرِتھ محمد رسول اللہ، اللہم انی اسألک علما نافعا۔ پروردگار، مےٚ کٔرۍ زِ سُہ علم عطا یُس نفع واتنایہِ، یُس وبال بنہِ۔ سُہ پیغمبر سُنٛد دعا منٛگُن علمس متعلق۔ فجر نماز پٔرِتھ، سلام پھِرِتھ، امیُک معنی گوٚو، وۄنۍ چھُنا دۄہ گوٚو نا سٹارٹ۔ یُس یہِ دۄہ کِتھ پٲٹھۍ گُزارکھ؟ اسألک علما نافعا۔ رۄبے، مےٚ کٔرۍ زِ علم نافع عطا۔ سون علم چھُ علم نافع، یہِ چھُ مادیت، یہِ چھُ انفارمیشن ہُنٛد اکھ بور اکھ سانٮ۪ن وجوٗدن پٮ۪ٹھ بس۔ یتھ اندر زبردست کمپیٹیشن چھُ، کٔمِس کۭژاہ انفارمیشن چھُ دُنیاہس منٛز۔ لیکن یہ علم کیوں حاصل کرتا ہے کہ انسان گوٚژھ انسان روزُن، یہِ گوٚژھ نہٕ حیوان دُنیاہس منٛز بنُن کینٛہہ۔ لیکن انسان انسان نہیں رہ رہا ہے، سب کچھ ہمارے پاس ہے، انسانیت نہیں ہے۔ سورُے چھُ یہِ دِلن ہُنٛد سُہ چین گوٚو ختم۔ سورُے چھُ موجود، اکھ أکۍ سٕنٛز ہمدردی مۄکلے۔ سورُے چھُ موجود، اکھ أکۍ سُنٛد وقار راورو۔ اسألک علما نافعا۔ دعا چھُ منٛگان فجر پتہٕ سلام پھِرِتھ محمد رسول اللہ۔ پیغمبر چھُ دعا منٛگان، مےٚ کٔرۍ زِ سُہ علم عطا نافعا، فٲیدٕ مند آسہِ۔ ورزقا طیبا۔ وۄنۍ چھُ مےٚ دۄہس نیرُن، جدوجہد کرٕنۍ، مگر یۄس بہٕ جدوجہد کرٕ، پتہٕ کرٕ بہٕ حٲصِل رزق، چاہے مٔزوٗر چھُ سا، مُلازم چھُ سا، پروردگار یِن اتھ منٛز حرام میلہِ مےٚ کینٛہہ۔ یہِ رزق تھٲیزِ مےٚ کیٛاہ؟ حلال، طیب، پاک۔ وعملا متقبلا، یۄس بہٕ جدوجہد کرٕ نا، تتھ تھٲیزِ مےٚ قبولیت پننِس دربارس اندر۔ یہِ چھُ ییٚلہِ أسۍ انسان گرٕ پتہٕ گرٕ پرٛٮ۪تھ ہر ایک کو کوشش کرنی ہے۔ ییٚتہِ گژھِ نہٕ تقریٖرو سۭتۍ کِہیٖنۍ۔ نہ چھُ، یہِ چھُ سُہ مرحلہٕ مُسلمانن ییٚتہِ، حتیٰ کہِ غٲر مُسلمانس تہِ نہ چھِ اتھ جلوٗس کرنٕچ ضروٗرت، نہ چھِ ہڑتال کرنٕچ ضروٗرت۔ یہ گھر سے آپ کو کام کرنا ہے، بیٹھ کر۔ ژےٚ چھے گرِ یہِ تربیت کرٕنۍ۔ اصل چیٖز چھُ سٲنِس معاشرس منٛز یۄس تہِ بربٲدی تبٲہی چھےٚ، تتھ چھُ بُنیٲدی وجہ، أسۍ چھِ فوکس اور زبردست زور جسمس پٮ۪ٹھ کٔرِتھ، مگر روح چھُ اَسہِ کوٚرمُت نظر انداز۔ روحس چھَنہٕ ییٚتہِ کٕہٕنۍ تربیت۔ امہِ پتہٕ کوٚر بیان محمد رسول اللہ۔ ماجہِ ہٕنٛدِس شِکمس اندر چھِ أسۍ لیکھان رزق، اجل و عملہ۔ بیٚیہِ یۄس چٲنۍ سٹرگل آسہِ نا، یۄس کٲم ژٕ کرکھ تہٕ حرکت کرکھ، وہ بھی ہم نے لکھ کر رکھی ہے۔ ترٛیٚیِم نقطہٕ، و عملہ۔ چٲنۍ سٹرگل دنیاہس اندر ہے، جو کچھ آپ کو کرنا ہے، ایک ایک حرکت ہم نے لکھ کر رکھی ہے۔ کر ییٚمہِ ساتہٕ ژٕ ماجہِ ہٕنٛدِس شِکمس اندر خٲلی ژورے رٮ۪تھ ٲسۍ گٔمٕتۍ۔ اتھ نقطس پٮ۪ٹھ کرو انشاءاللہ نٔیِس خطبس اندر گفتگو۔ اللہ تعالیٰ سُنٛد پروردگارس کر فہم قرآن عطا، پروردگارس کر فہم سنت عطا۔ ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔